السلام علیکم ٹاٹھیو بچو، آز چھِ أسۍ کٲشُر، یہِ سٔتمہِ ہُنٛد کٲشُر مۄکلو اَسہِ راتھ پٔرِتھ۔ راتھ اوس اَتہِ اَمیُک پٔتِم لیسن۔ وۄنۍ کَرو تھوڑا أسۍ اَمِچ کینٛہہ گرٛیمر ؤرٕک۔ آز لیکھو أسۍ پنٛنِس فارم ماسٹر۔ فارم ماسٹر گوٚو یُس تۄہہِ حٲضِری آسیو کلاسَس منٛز کران، کلاس ٹیٖچر۔ تَس لیکھو أسۍ اَکہِ دۄہ چھُٹی خٲطرٕ درخواست۔ جناب فارم ماسٹر صاحب، گورنمنٹ گرلز مڈل سکول ہندوور۔ یہِ چھِ أسۍ کٲشِر پٲٹھۍ لیکھان، اس لیے لیکھو نہٕ أسۍ ہندوارہ کینٛہہ، اَتنَس یی لیکھنہٕ ہندوور۔ جناب عٲلی، گُزٲرِش چھم یہِ زِ آز چھِ أسۍ گرِ دانہِ لونان۔ مےٚ تہِ چھِ گرِ واریاہ کٲم، اَمہِ مۄکھٕ ہٮ۪کہٕ نہٕ بہٕ آز سکوٗل یِتھ۔ مہربٲنی کٔرۍتو تہٕ دیٖتو أکِس دۄہَس مےٚ چھُٹی۔ تُہُنٛد تٲبیدار مُدثر احمد، جماعتِ سٔتِم۔ وٕچھِو سا بچو، مےٚ لیوٗکھ اَتنَس اَتھ مُدثر احمد۔ تُہۍ لیکھِو اَمہِ جایہِ پَنُن ناو۔ تہٕ کورِ تہِ لیکھَن پَنُن ناو، لٔڑکہٕ تہِ لیکھَن پَنُن ناو۔ تہٕ بیٚیہِ لیکھِو یورٕ کَنۍ تٲریٖخ، ڈیٹ کیٛاہ چھُ آز۔ وٕچھِو سا ٹاٹھیو بچو، یہِ چھِ اَسہِ فارم ماسٹرَس چِٹھۍ لیکھٕنۍ۔ تہٕ أسۍ ہسا چھِ گرِ آز دانہِ لونان۔ تہٕ مےٚ ہسا چھِ گرِ واریاہ کٲم، بہٕ نہ سا ہٮ۪کہٕ نہٕ سکوٗل یِتھ کِہیٖنۍ تہِ۔ مہربٲنی کٔرۍتو دیٖتو مےٚ أکِس دۄہَس چھُٹی۔ وٕچھِو سا بچو، کُنہِ ساتہٕ ہیٚکہِ اِمتِحانَس منٛز یہِ سوال تہِ یِتھ، 2 دۄہَن ہٕنٛز چھُٹی خٲطرٕ لیکھِو سا درخواست، 3 دۄہَن ہٕنٛز چھُٹی خٲطرٕ لیکھِو سا درخواست۔ سُہ تہِ چھُ بِلکُل یِتھَے پٲٹھۍ لیکھُن۔ تَتھ منٛز گژھِ نہٕ تۄہہِ کانٛہہ پریشان گژھنٕچ کَتھ گژھٕنۍ، کیٛازِ یُس أسۍ اَکہِ دۄہ چھُ لیکھُن، اَتَتھ لیکھو أسۍ 2 دۄہ۔ اَسہِ لیوٗکھ مےٚ دِیِو سا أکِس دۄہَس چھُٹی، اگر تَتہِ اَسہِ آسہِ آمُت 2 دۄہَن، أسۍ لیکھو 2 دۄہَن دِیِو چھُٹی۔ اگر 3 دۄہَن ہٕنٛدِ خٲطرٕ آسہِ، یُتُے یوت چھُ لیکھُن، اَکہِ دۄہ بدل چھُ لیکھُن 2 دۄہ یا 3 دۄہ۔ بیٚیہِ پَرٕ بہٕ یہِ، جناب فارم ماسٹر صاحب، گورنمنٹ گرلز مڈل سکول ہندوور، پننہِ سکوٗلُک ناو۔ جناب عٲلی، گُزٲرِش چھم یہِ زِ آز چھِ أسۍ گرِ دانہِ لونان۔ مےٚ تہِ چھِ گرِ واریاہ کٲم، اَمہِ مۄکھٕ ہٮ۪کہٕ نہٕ بہٕ آز سکوٗل یِتھ۔ مہربٲنی کٔرۍتو تہٕ دیٖتو أکِس دۄہَس مےٚ چھُٹی۔ تُہُنٛد تٲبیدار مُدثر احمد۔ مےٚ ووٚن تۄہہِ بچو، اَتَتھ لیکھِو تُہۍ تُہُنٛد تٲبیدار، اَتَس لیکھِو تُہۍ پَنُن پَنُن ناو۔ جماعتِ سٔتِم، تٲریٖخ گوٚو آز 9/6/2020۔ تُہۍ تُلِو یہِ پَنٕنۍ کامہِ ہن، لیکھِو پننہِ کاپی پٮ۪ٹھ، کیٛازِ کِتاب مۄکلٲو اَسہِ پٔرِتھ۔ تانۍ کَرو أسۍ کینٛہہ گرٛیمر ؤرٕک تہٕ پَتہٕ پَرو بیٚیہِ، کَرو رِوِجن اَتھ کٲشِر کِتابہِ تہِ بیٚیہِ۔